پتہٕ فرمو رسول رحمت صلی اللہ علیہ وسلم، فرمووُکھ، مےٚ پتہٕ نبی چھُنہٕ کانٛہہ۔ اگر وۄنۍ مےٚ پتہٕ نبی آسہِ ہا، تیٚلہِ آسہِ ہا حضرت فاروق اعظم رضی اللہ تعالیٰ عنہ، یِہُنٛد آز یوم شہادت۔ عمر خطاب تس پہلوانس، ییٚمۍ جنگ کوٚرُے شیطانس سۭتۍ، یعنی حضرت فاروق اعظم رضی اللہ تعالیٰ عنہ، خلیفہ دوم، حضرت فاروق اعظم رضی اللہ تعالیٰ عنہ، سُہ صحابی کہ ییٚلہِ مشور اوس سپدان رسول رحمتن سۭتۍ صلی اللہ علیہ وسلم، ییٚلہِ حضرت فاروق اعظم رضی اللہ تعالیٰ عنہ پنٕنۍ راے ٲسۍ پیش کران، اللہ تعالیٰ ہن اوس حضرت فاروق اعظم رضی اللہ تعالیٰ سٕنٛز راے قرآن بناوان۔ امام حسین رضی اللہ تعالیٰ عنہ کربلہٕ میدانس منٛز بڑٕ مظلومانہٕ طریقہٕ شہید کرنہٕ، پنٕنۍ اہل بیت ہٮ۪تھ۔ أسۍ چھِ تِہنٛدِس تتھ شہادتس تہِ سلام پیش کران۔ اسلٲمی کیلنڈر مُطٲبِق چھُ سون نوٚو ؤری شروع گژھان۔ بہٕ چھُس سارنٕے پننیو دِلچو عمیق گہرایو سۭتۍ اور بیٚیہِ ییٚمہِ چینلہِ کہِ وساطت سۭتۍ اور یِہنٛدِ طرفہٕ تہِ سارنٕے مُسلمانن، بالخصوص کٔشیٖرِ ہٕنٛدٮ۪ن مُسلمانن، ییٚمہِ نَیہِ ؤریُک مُبارک باد دِوان۔ آز 1 محرم الحرام چھُ، تٔمِس أکِس جلیل القدر صحابی سُنٛد شہادت، ییٚمہِ صحابی سُنٛد عظمت، فضیلت سمجھنہٕ خٲطرٕ اَسہِ رسول رحمت صلی اللہ علیہ وسلم ہٕنٛز بشارت کٲفی چھِ۔ یہِ چھُ سُہ جلیل القدر صحابی، ییٚمہِ صحابی سٕنٛز عظمت اللہ تعالیٰ سٕنٛزِ بارگاہہِ منٛز ییٖژ بٔڑ تہٕ تھٔز چھےٚ۔ کُس صحابی؟ تۄہہِ آسہِ بخوٗبی سمجھ توٚرمُت، کیازِ مےٚ پوٚر ابتدٲہس منٛزٕے عمر خطاب تس پہلوانس، ییٚمۍ جنگ کوٚرُے شیطانس سۭتۍ، یعنی حضرت فاروق اعظم رضی اللہ تعالیٰ عنہ، خلیفہ دوم، حضرت فاروق اعظم رضی اللہ تعالیٰ عنہ، سُہ صحابی کہ ییٚلہِ مشور اوس سپدان رسول رحمتن سۭتۍ صلی اللہ علیہ وسلم، ییٚلہِ حضرت فاروق اعظم رضی اللہ تعالیٰ عنہ پنٕنۍ راے ٲسۍ پیش کران، اللہ تعالیٰ ہن اوس حضرت فاروق اعظم رضی اللہ تعالیٰ سٕنٛز راے قرآن بناوان، بلکہ 17 جایہِ چھِ تِم کہ ییٚتٮ۪تھ مشورٕ پیش کوٚر حضرت فاروق اعظم رضی اللہ تعالیٰ عنہن، پنٕنۍ راے دِژ، اللہ تعالیٰ ہن سوٗز وحی، یا رسول اللہ صلی اللہ علیہ وسلم، یہِ فاروق اعظم سُنٛد مشورٕ چھُ، یِہوٚے چھُ صحیح۔ بلکہ کینٛہن جاین ؤتھۍ تِم الفاظ قرآن بٔنِتھ، یِم الفاظ حضرت فاروق اعظم رضی اللہ تعالیٰ عنہ سٕنٛدِ دہنہِ مبارکہٕ منٛز درٛایہِ۔ یتھ منٛز اکھ جاے چھِ یہِ تہِ کہ وَاتَّخِذُوا مِن مَقَامِ إِبْرَاهِيمَ مُصَلًّى۔ یہِ ٲس راے تہٕ مشورٕ حضرت فاروق اعظم سُنٛد رضی اللہ تعالیٰ عنہ کہ یا رسول اللہ صلی اللہ علیہ وسلم، کہ مقام ابراہیم بناو أسۍ مصلیٰ۔ اللہ تعالیٰ ہن بنوو تِہُنٛد یہِ مشورٕ، تِہنٛز یہِ راے قرآن، اور حکم آو قرآنس منٛز، یا رسول اللہ صلی اللہ علیہ وسلم، وَاتَّخِذُوا مِن مَقَامِ إِبْرَاهِيمَ مُصَلًّى، تُہۍ بنٲیِو مقام ابراہیم پنُن مصلیٰ۔ اور آز تہِ چھِ مقام ابراہیمس پٮ۪ٹھ پرٛٮ۪تھ کانٛہہ حٲج صاحبان نمازِ زٕ رکعت ادا کران۔ یہِ ٲس مشورٕ تہٕ راے فاروق اعظم سٕنٛز۔ اتہِ ترِ اَسہِ فکرِ کہ کوٗتاہ جلیل القدر، کوٗتاہ عزت تہٕ وقار اوس بارگاہ خداوندی منٛز حضرت فاروق اعظم رضی اللہ تعالیٰ عنہس۔ آسہِ نا، یہِ اوس دعا رسول رحمتن ہُنٛد صلی اللہ علیہ وسلم۔ ییٚلہِ دعا کوٚر نبی رحمتو صلی اللہ علیہ وسلمو کہ اے پروردگار، مسلمانن تہٕ اسلامس دِ غلبہٕ تہٕ عزت، یا ابو جہل نتہٕ فاروق اعظم سٕنٛدِ ذٔریعہٕ رضی اللہ تعالیٰ عنہ، یُتھ ژےٚ یِمو دۄیو منٛز ٹوٹھ آسی۔ اور اللہ تعالیٰ ہن دیُت ثبوت امہِ چیٖزُک کہ یِمو دۄیو منٛز اوس ٹوٹھ پروردگارس حضرت فاروق اعظم رضی اللہ تعالیٰ عنہ۔ دعا کوٚر رسول کریم صلی اللہ علیہ وسلم، قبول کوٚر پروردگارن اور حضرت فاروق اعظم رضی اللہ تعالیٰ عنہ اوٚن ایمان۔ تِمو پوٚر کلمہٕ لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وسلم۔ بلکہ ابن ماجہس منٛز چھُ یہِ تہِ موجود کہ رسول رحمت صلی اللہ علیہ وسلم کوٚر دعا، پروردگارا، اسلامس دِ عزت حضرت عمر ابن خطاب رضی اللہ تعالیٰ عنہ سٕنٛدِ ذٔریعہٕ۔ یہِ فاروق اعظم رضی اللہ تعالیٰ عنہ، ییٚمۍ دیٖنس سٮ۪ٹھٕے مدد کوٚر، سُہ فاروق اعظم رضی اللہ تعالیٰ عنہ، یُس سٮ۪ٹھٕے چہیت اوس رسول رحمتن صلی اللہ علیہ وسلم۔ ییٚلہِ حضرت فاروق اعظم رضی اللہ تعالیٰ عنہن ایمان اوٚن، اسلام قبول کوٚرُن، مونُن خدا تہٕ خدایہِ سُنٛد رسول صلی اللہ علیہ وسلم، روایتن اندر چھُ آمُت کہ جبریل امین آو، یا رسول اللہ صلی اللہ علیہ وسلم، عرشہِ کٮ۪ن ملکن ہٕنٛدِ طرفہٕ حض آس بہٕ تۄہہِ مبارک باد دِنہِ۔ عرشِکۍ ملک تہِ چھِ حضرت فاروق اعظم رضی اللہ تعالیٰ عنہ سٕنٛدِس ایمان اننس پٮ۪ٹھ مبارک باد پیش کران۔ وٕچھِو، کۭژاہ بٔڑ خوشی ہٕنٛز کتھ ٲس تَمہِ وِزِ، ییٚمہِ وِزِ حضرت فاروق اعظم رضی اللہ تعالیٰ عنہن ایمان اوٚن خدایس تہٕ خدایہِ سٕنٛدِس رسولس پٮ۪ٹھ صلی اللہ علیہ وسلم۔ ییٚمہِ وِزِ اللہ تعالیٰ ہس مۄنٛگ، فاروق اعظم رضی اللہ تعالیٰ عنہ رسول رحمت صلی اللہ علیہ وسلم۔ تمی ووٚن مےٚ، یہِ چھُ دعائے رسول صلی اللہ علیہ وسلم۔ حضرت عمر فاروق رضی اللہ تعالیٰ عنہ، حضرت عمر ابن خطاب رضی اللہ تعالیٰ عنہ، یِہُنٛد محبت اسہِ عینِ ایمان چھُ، یِہُنٛد محبت اسہِ وٲجِب چھُ۔ یہِ چھُ سُہ عمر، ییٚلہِ ایمان اوٚنُکھ، پتہٕ فرمو رسول رحمت صلی اللہ علیہ وسلم، فرمووُکھ، مےٚ پتہٕ نبی چھُنہٕ کانٛہہ۔ اگر وۄنۍ مےٚ پتہٕ نبی آسہِ ہا، تیٚلہِ آسہِ ہا حضرت فاروق اعظم رضی اللہ تعالیٰ عنہ، یِہُنٛد آز یوم شہادت چھُ۔ حضرت فاروق اعظم رضی اللہ تعالیٰ عنہ سٕنٛدِس خلافتس پٮ۪ٹھ تہِ اگر أسۍ نظر ترٛاوو، مختصرس منٛز چھُس بہٕ ییٚتٮ۪تھ تۄہہِ سۭتۍ یہِ کتھ کران۔ یِہٕنٛز خلافت چھِ مےٚ یاد پٮ۪وان، کوٗتاہ انصافُک پیکر اوس حضرت فاروق اعظم رضی اللہ تعالیٰ عنہ۔ کیٛاہ اوسُکھ ہیوٚچھمُت رسول کریٖمن صلی اللہ علیہ وسلم نِش؟ آز چھُ وقتہٕ کٮ۪ن حٲکمن ہٕنٛدِ خٲطرٕ دوا سیرت حضرت فاروق اعظم رضی اللہ تعالیٰ عنہ۔ فرماوان، اکہِ دۄہ حضرت عباس رضی اللہ تعالیٰ عنہ سُنٛد گرٕ اوس بالکل باب السلامس نزدیٖک، مسجد نبویس نزدیٖک۔ چونکہ وقتٕچ چھِ اسہِ ییٚتٮ۪تھ کمی آسان، تمی چھُس بہٕ مختصر مختصر تِم کینٛہہ الفاظ تُہنٛدِس خدمتس منٛز بیان کران، تاکہ اسہِ تگہِ بوزُن حضرت فاروق اعظم سٕنٛز عظمت کیٛاہ چھِ، اسہِ تگہِ بوزُن حضرت فاروق اعظم رضی اللہ تعالیٰ عنہ کۭژ عظیٖم ہستی چھےٚ ٲسمٕژ، یُس دوٚیِم خلیفہٕ چھِ رسول رحمتن ہُنٛد صلی اللہ علیہ وسلم۔ حضرت عباس رضی اللہ تعالیٰ عنہ سُنٛد مکان اوس مسجد نبویس سۭتۍ، بلکہ باب السلامس، یُس اژوُن چھُ، یپٲرۍ سلام کرنہِ چھِ اژان رسول رحمتن صلی اللہ علیہ وسلم۔ اتھ نکھٕ اوس حضرت عباس رضی اللہ تعالیٰ عنہ سُنٛد گرٕ، یُس چچہِ بابہٕ پیٚتُر چھُ رسول رحمتن صلی اللہ علیہ وسلم۔ خلافت ٲس حضرت فاروق اعظم سٕنٛز رضی اللہ تعالیٰ عنہ، خلیفہٕ ٲسۍ حضرت عمر فاروق رضی اللہ تعالیٰ عنہ۔ اکہِ دۄہ چھِ حضرت فاروق اعظم رضی اللہ تعالیٰ عنہ نمازِ خٲطرٕ مدینہ شریف تشریف انان، مسجد نبویس منٛز تشریف انان۔ روٗد اوس پٮ۪وان، زبردست روٗد اوس پٮ۪وان۔ حضرت عباس رضی اللہ تعالیٰ عنہ سٕنٛدِ چھتس پٮ۪ٹھ ظٲہری کتھ چھےٚ، ییٚلہِ روٗد پٮ۪وان اوس، حضرت عباس رضی اللہ تعالیٰ عنہ سٕنٛدِ چھتس پٮ۪ٹھ تہِ اوس روٗد پٮ۪وان۔ اور حضرت عباس رضی اللہ تعالیٰ عنہ سٕنٛدِس مکانس اتھ پشس اوس لٔگِتھ پُر نالہٕ اکھ۔ ییٚلہِ حضرت فاروق اعظم رضی اللہ تعالیٰ عنہ ون وُچھ کہ حضرت عباس رضی اللہ تعالیٰ عنہ سٕنٛدِ امہِ پُر نالہٕ کِنۍ چھُس روٗد پٮ۪وان زورٕ سان اور امہِ سۭتۍ چھِ چھِکہٕ وۄتھان، یِم تہِ مسجد نبویس منٛز نمٲزِ یِوان چھِ، تِمن آسہٕ تِم روٗدٕ چھِکہٕ کھسان۔ حضرت عمر فاروق رضی اللہ تعالیٰ عنہ چھُ وقتُک خلیفہٕ چھُ، وقتُک حٲکِم چھُ۔ یہِ چھِ وقتہٕ کٮ۪ن حٲکمن ہٕنٛدِ خٲطرٕ وٕنکیٚنس نصیحت۔ وٕچھِو، یِہُنٛد آز أسۍ یہِ دۄہ مناوان چھِ، یِہُنٛد آز یہِ یومِ شہادت چھےٚ، یِہُنٛد مرتبہٕ، یِہُنٛد کردار تہٕ یِہٕنٛز سیرت وٕچھِو۔ پٔزۍ پٲٹھۍ چھِ حقیٖقی داغدار حضرت فاروق اعظم رضی اللہ تعالیٰ عنہ، خلفائے راشدین حضرت ابو بکر صدیق رضی اللہ تعالیٰ عنہ، حضرت عثمان ذوالنورین، حضرت علی المرتضیٰ کرم اللہ تعالیٰ وجہہ۔ وٕچھِو کیٛاہ چھِ خلفائے راشدین، یِمنٕے نِش چھُ ہیٚچھُن کتھ چھِ ونان اتباع محمد رسول اللہ صلی اللہ علیہ وسلم۔ یِمنٕے نِش چھُ اَسہِ ہیٚچھُن وَأَطِیعُوا اللَّهَ وَأَطِیعُوا الرَّسُولَ۔ یِمنٕے نِش چھُ اَسہِ ہیٚچھُن اسوۂ حسنہ کمو کوٚر فالو، کِتھ پٲٹھۍ کوٚر خلفائے راشدین تہٕ صحابو تہٕ اہلِ بیتو فالو اسوۂ حسنہ جناب رسول رحمتن ہُنٛد صلی اللہ علیہ وسلم۔ أزکِس وقتہٕ کِس نوجوانس کیٛاہ گوٚو؟ أمِس چھَنہٕ سیرت صحابہ پتہ، أمِس چھَنہٕ فاروق اعظم رضی اللہ تعالیٰ عنہ ہٕنٛز سیرت پتہ، أمِس چھَنہٕ ابو بکر صدیق رضی اللہ تعالیٰ عنہ سٕنٛز سیرت پتہ، عثمان ذوالنورین رضی اللہ تعالیٰ عنہ سٕنٛز سیرت پتہ، حضرت علی المرتضیٰ کرم اللہ تعالیٰ وجہہ سٕنٛز سیرت پتہ۔ دُنیہٕچ تمام ہسٹری چھِ أمِس پتہ۔ وٕنکیٚنس چھِ أمِس دُنیہٕکٮ۪ن تمام یِم بٔڑۍ بٔڑۍ ملینر ماننہٕ یِوان چھِ، تیٖژ نالیج چھِ أمِس، تیٖژ ہسٹری چھِ أمِس پتہ، مگر افسوس، أمِس چھَنہٕ خلفائے راشدین پتہ کم گٔے، أمِس چھَنہٕ خلفائے راشدینن ہٕنٛز سیرت پتہ کیٛاہ گٔے۔ فلمی ایکٹرن ہٕنٛز ہسٹری چھِ أمِس پتہ، مگر أمِس چھَنہٕ خلفائے راشدین، أمِس چھَنہٕ اہلِ بیت، أمِس چھَنہٕ وُنہِ واقعہ کربلا پتہ۔ یہِ کوٗتاہ افسوسُک مقام چھُ کہ وقتُک نوجوان، بالخصوص یوٗتھ، سٲنۍ کلمہٕ گو نوجوان، مسلمان، بزرگ، ماجہِ بیٚنہِ، أمِس چھِ سٲری چیٖز پتہ، مگر اسلٲمی نالیج چھَنہٕ أمِس کِہیٖنۍ۔ فاروق اعظم رضی اللہ تعالیٰ عنہ سٕنٛز سیرت چھَنہٕ أمِس پتہ۔ بدقسمتی سبب تیٖتۍ تہِ چھِ واریاہ لُکھ یِم حضرت فاروق اعظم رضی اللہ تعالیٰ عنہ سٕنٛدِ ہِوِس صحابیَس پٮ۪ٹھ چھِ سوال تُلان۔ افسوس، کیٛاہ تِمن چھَنا پتہ یہِ چھُ دعا رسول کریم؟ اللہ تعالیٰ ہس مۄنٛگ نبی رحمت صلی اللہ علیہ وسلم، رۄبا مےٚ دِن فاروق اعظم، أمۍ سٕنٛدِ سۭتۍ میلہِ مےٚ اسلامس غلبہٕ، أمۍ سٕنٛدِ سۭتۍ میلہِ مےٚ اسلامس عزت، أمۍ سٕنٛدِ سۭتۍ دِ اسلامس عزت۔ اور اللہ تعالیٰ ہن کوٚر پننِس برگزیدٕ پیغمبر سُنٛد دعا قبول کہ حضرت عمر فاروق رضی اللہ تعالیٰ عنہ سپٕدۍ مشرف اسلام۔ یُتھُے فاروق اعظم رضی اللہ تعالیٰ عنہ ون وُچھ کہ یہِ روٗد چھُ ہُکہٕ پٮ۪وان، اَمہِ سۭتۍ چھِ چھِکہٕ کھسان مُسلمانن، نٮ۪مازٮ۪ن چھِ چھِکہٕ کھسان، یِمن چھُ تکلیف واتان۔ حضرت فاروق اعظم رضی اللہ تعالیٰ خلیفہ ٲسِتھ، یہِ نہٕ کینٛہہ حُکم کرہن یِتھ پٲٹھۍ وقتُک اگر معموٗلی کانٛہہ عہدٕ دار، معموٗلی کانٛہہ شخص چھُ وٕنکیٚنس بنان، أمِس چھِ 10 13 نفر پتہٕ پتہٕ پکان، پتہٕ پتہٕ چھِ سا پکان یا یہِ چھُ پانے تِمن کھڑا تھاوان، واللہ اعلم۔ لیکن یہِ کوتاہ چھُ پنُن پان ہیوٚر سمجھان، یہِ چھُ بوٗٹھ تُلناوان، بیگ تُلناوان۔ وٕچھِو کیٛاہ چھُ کردار یہِ فاروق اعظم رضی اللہ تعالیٰ عنہ۔ وٕچھِو کیٛاہ چھُ سیرت حضرت فاروق اعظم رضی اللہ تعالیٰ عنہ سٕنٛدِ۔ وقتُک حٲکِم ٲسِتھ یہِ ہیٚکہِ ہا آرڈر کٔڑِتھ، نہ، حضرت فاروق اعظمن دوٚپ، نہ، نمازٮ۪ن چھُ واتان تکلیف، نمازٮ۪ن چھِ چھِکہٕ کھسان، یہِ چھُ خلیفہٕ بادشاہ چھُ وقتُک۔ یہِ ووٚتھ پانے۔ حضرت عباس رضی اللہ تعالیٰ عنہ سُنٛد یہِ مکانُک پُرنالہٕ ژھُنُن وٲلِتھ۔ کیٛازِ ژھُنُن وٲلِتھ؟ کیٛازِ اَمہِ پُرنالہٕ کِنۍ چھُ روٗد وسان، نمٲز چھِ مسجد نبویس منٛز یِوان، یِمن چھِ چھِکہٕ کھسان، یِمن چھُ تکلیف واتان۔ اَمہِ غرضہٕ ژھُنُکھ حضرت عباس رضی اللہ تعالیٰ عنہ سُنٛد یہِ پُرنالہٕ وٲلِتھ۔ کینٛہہ ٹایم گوٚو، حضرت عباس رضی اللہ تعالیٰ عنہ آو اَپٲرۍ کِنۍ۔ ییٚلہِ یِمو وُچھ میانہِ مکانُک پُرنالہٕ چھُ وٲلِتھ، یِمو کوٚر دریافت، یہِ میانہِ مکانُک پُرنالہٕ کٔمۍ سا وول؟ یِمن آو وننہٕ، یہِ وول وقتٕکۍ خلیفن حضرت فاروق اعظم رضی اللہ تعالیٰ عنہ۔ حضرت عمر فاروقن وول یہِ پُرنالہٕ اَمہِ موٗجوٗب، کیٛازِ اَپٲرۍ اوس روٗد پٮ۪وان بڑٕ رشہٕ سان، اور اَمہِ روٗدٕ سۭتۍ آسہٕ چھِکہٕ وۄتھان، نمازٮ۪ن اوس تکلیف واتان، آزار واتان، تِہنٛدٮ۪ن پلون آسہٕ یِم روٗدٕ چھِکہٕ یِوان۔ حضرت عباس رضی اللہ تعالیٰ عنہ ییٚلہِ یہِ بوٗز، بڑٕ غصہٕکۍ آثار کھٔتۍ چہرہ مبارکس پٮ۪ٹھ، اور حضرت عباس رضی اللہ تعالیٰ عنہ چھُ وقتہٕ کِس حٲکمس، وقتہٕ کِس بادشاہس کیس دٲیِر کران، کیس درج کران۔ یہِ وٕچھِو، حضرت عباس چھُ حضرت عمر فاروقس کیس درج کران، کیس کران، یتھ أسۍ وٕنکیٚنٕکۍ پٲٹھۍ ہٮ۪کو ؤنِتھ FIR کران۔ کورٹس منٛز چھُس کیس دٲیِر کران چیف جسٹس، وقتہٕ کِس چیف جسٹس حضرت کعب رضی اللہ تعالیٰ عنہس نِش۔ اتٮ۪تھ چھِ اکھ کتھ مےٚ ییٚتٮ۪تھ لٲزمی ونٕنۍ کہِ حضرت عباسن کوٚر کیس دٲیِر حضرت فاروق اعظمس خلاف کہِ أمۍ ہسا تُل میانہِ مکانُک پُرنالہٕ۔ گوٚو، اتٮ۪تھ چھِ یہِ کتھ تہِ عیان، کیس کوٚرُکھ دٲیِر، اتھ پٮ۪ٹھ ونہٕ بہٕ وُنی، روشنی تراوٕ اتھ پٮ۪ٹھ۔ مگر یہِ تہِ چھُ حضرت عباسس یقین، اگر وقتُک خلیفہٕ فاروق اعظم چھُ، مگر قانون چھُ سُے یُس قانون خدایہِ سُنٛد تہٕ رسول خدایہِ سُنٛد چھُ۔ مےٚ سۭتۍ سپدِ انصاف اگر فاروق اعظم رضی اللہ تعالیٰ عنہ اتھ بارس منٛز قصوٗروار آسہِ۔ ادٕ چھُ وقتُک حٲکِم، ادٕ چھُ وقتُک بادشاہ، مےٚ میلہِ بادشاہس مُتعلق تہِ انصاف۔ کیازِ وٕنکیٚنس چھُ شریعت، شریعت محمد رسول اللہ صلی اللہ علیہ وسلم۔ حضرت فاروق اعظم چھُنہٕ تمہِ شریعت نٮ۪بر کٲم کران، یُس شریعت اسہِ رسول کریم صلی اللہ علیہ وسلم دیُت۔ حضرت فاروق اعظم تہِ چھُ تمی شریعتُک پاسدار، اور حضرت عباس تہِ چھُ تمی شریعتُک پاسدار۔ از وٕچھو، اگر معموٗلی کٲنٛسہِ افسرس، اگر کٲنٛسہِ معموٗلی شخصس کٲنٛسہِ معموٗلی افسرس سۭتۍ زان آسہِ، مُمکِن، مُشکِل چھُ تٔمِس ظٲلمہٕ، اگر سُہ ظُلم کٲنٛسہِ خلاف کران آسہِ، تٔمِس ظٲلمس مُتعلق تُلہو أسۍ آواز یا تٔمِس ظٲلمس سۭتۍ کرہو کتھ، وقتٕکۍ سٲری ظٲلم گژھن تٔمِس سپورٹ دِنہٕ خٲطرٕ تیار۔ کیازِ؟ اسہِ منٛز چھُنہٕ اسلامٕے، اسہِ چھنہٕ پَیی اسوہ حسنہ رسول کریٖمن ہُنٛد۔ أسۍ چھِنہٕ تَمہِ نظامٕچ پاسدٲری کران یُس نظام اسہِ دیُت رسول کریٖم صلی اللہ علیہ وسلم، یتھ نظامس أسۍ ونان چھِ نظام مصطفیٰ صلی اللہ علیہ وسلم۔ از کٔمِس چھُ یقین کہِ بہٕ گژھٕ کٲنٛسہِ ظٲلمس خلاف کھڑا اور بہٕ گژھٕ وقتہٕ کٮ۪ن حٲکمن، بہٕ گژھٕ وقتہٕ کِس قانوٗنس دپس مےٚ دِ انصاف؟ ہرگز، اتہِ چھُ مظلوٗمٕے یِوان پیسنہٕ۔ لیکن ییٚتٮ۪تھ چھُ حضرت عباسس یہِ یقین کہِ اگر بہٕ وقتہٕ کِس بادشاہس خلاف تہِ کیس دٲیِر چھُس کران، ادٕ چھُ چیف جسٹس مقرر کوٚرمُت حضرت فاروق اعظمن، ادٕ چھُ چیف جسٹس خلیفنٕے مقرر کوٚرمُت، لیکن تمہِ پتہٕ تہِ میلہِ مےٚ انصاف۔ کیازِ لا چھُ سُہ لا یُس اسلٲمی لا چھُ، یُس خداین تہٕ خدایہِ سٕنٛدۍ رسوٗلن دیُت صلی اللہ علیہ وسلم۔ اے مسلمانو، وقتہٕ کیو مسلمانو، یہِ چھُ سانہِ خٲطرٕ لمحہ فکریہ۔ أسۍ کیٛاہ چھِ کران؟ از اگر أسۍ معموٗلی فٲصلن منٛز بیٚہوان چھِ، از چھِ بٲژن دۄن ہٕنٛز لڑٲے آسان، تتہِ تہِ چھِ أسۍ رسوٗخ لڑان۔ ہمسایہِ لڑٲے آسان، تتہِ تہِ چھِ أسۍ رسوٗخ رچھان۔ از چھُ زٔمیٖن تنازٕ آسان، تتہِ تہِ چھِ أسۍ رسوٗخ رچھان۔ از چھُ پراپرٹی تقسیٖم آسان کرٕنۍ، تتہِ تہِ چھِ أسۍ رسوٗخ رچھان۔ ہرگز نہٕ ژٕ گژھکھ رچھُن دیٖن، ژٕ گژھکھ رچھُن شریعت محمد رسول اللہ صلی اللہ علیہ وسلم۔ ولہٕ وٕچھ کٔمِس صحابی سُنٛد چھُ از یوم شہادت۔ ولہٕ وٕچھ کس ہستی چھُ ناو حضرت فاروق اعظم رضی اللہ تعالیٰ عنہ۔ کیس چھُ دٲیِر کران وقتہٕ کِس خلیفس حضرت عباس رضی اللہ تعالیٰ عنہ۔ سُہ وقتُک خلیفہٕ ییٚمِس فرموو رسول کریم صلی اللہ علیہ وسلم، اے عمر، شیطان چھُ ژےٚ وٕچھِتھ کھوژان، شیطان چھُ ژےٚ وٕچھِتھ وتھ بدلاوان۔ أمِس جلال وٲلِس صحابیس مُتعلق، أمِس وقتہٕ کِس خلیفس مُتعلق چھُ حضرت عباس رضی اللہ تعالیٰ عنہ کیس دٲیِر کران۔ اور ییٚلہِ کیس دٲیِر گوٚو، چیف جسٹس چھُ بُلاوان وقتہٕ کِس خلیفس۔ اللہ، وقتُک خلیفہٕ چھُنہٕ پنُن نُمٲیندٕ سوزان کورٹس منٛز کینٛہہ۔ وقتُک خلیفہٕ چھُنہٕ پننِس مُشیرس سوزان کینٛہہ۔ وقتُک خلیفہٕ چھُنہٕ ونان، ادٕ کیٛاہ کیس کوٚرُن دٲیِر، اسہِ کیٛاہ چھُ، أسۍ کروس اُلٹہٕ۔ وقتُک خلیفہٕ چھُنہٕ تہِ ونان، بلکہِ وقتُک خلیفہٕ کیٛاہ چھُ کران؟ وقتُک خلیفہٕ چھُ اتھ عدالتس عزت بخشان۔ وقتُک خلیفہٕ چھُ قانون محمد صلی اللہ علیہ وسلم، شریعت محمد صلی اللہ علیہ وسلم عزت بخشان۔ وقتُک خلیفہٕ چھُ کورٹس منٛز پیش گژھان۔ ییٚلہِ چیف جسٹسن سمت کٔر حضرت فاروق اعظمس رضی اللہ، ول سا، ژےٚ مُتعلق چھُ کیس دٲیِر کوٚرمُت حضرت عباس رضی اللہ تعالیٰ عنہن۔ اور ییٚلہِ وقتُک خلیفہٕ کورٹس منٛز چھُ یِوان، اللہ اللہ، وٕچھِو کیٛاہ چھُ اسلٲمی نظام، وٕچھِو کیٛاہ چھےٚ خلافت، وٕچھِو انصاف کیٛاہ چھُ۔ تمی چھِ ونان عدلہٕ وول حضرت فاروق اعظم رضی اللہ تعالیٰ عنہ، سُے عدل یُس عدل اَسہِ ہیٚچھنٲے رسول کریمو صلی اللہ اللہ علیہ وسلم۔ وٕچھِو کیٛاہ چھُ آز، ییٚمہِ یومِ شہادت چھِ آز حضرت فاروق اعظم رضی اللہ، یۄس آز یومِ شہادت مناوان چھِ۔ وٕچھِو کیٛاہ میسیج چھُ، عدلس تہٕ انصافس ہیٚیِو کٲم۔ آز چھُنہٕ سٲنِس معاشرس منٛز، سٲنِس سوسایٹی منٛز، سانٮ۪ن گرن منٛز، سانٮ۪ن قبیلن تہٕ کُنبن منٛز عدل انصافٕچ کانٛہہ کتھٕے۔ آز چھُ بوے بٲیِس ظٲلِم بنیومُت۔ آز چھُ، یہِ چھُ انتہا، آز چھُ نیٚچوٗ ماجہِ تہٕ مٲلِس ظٲلِم بنیومُت۔ آز چھِ والدین پننٮ۪ن اولادن پٮ۪ٹھ ظٲلِم بنیمٕتۍ۔ اسہِ چھُ سارنٕے بدلنٕچ کوٗشش کرٕنۍ۔ کوٗتاہ ونہٕ بہٕ، وقتٕچ چھےٚ وٕنکیٚنس کمی۔ حضرت فاروق اعظم معموٗلی کتھ چھنہٕ کینٛہہ، وقتُک خلیفہٕ، وقتُک بادشاہ آو، وقتُک خلیفہٕ آو۔ 22 مربع میٖلس پٮ۪ٹھ ییٚمہِ سٕنٛز حکوٗمت چھےٚ، یہِ آو عدالتس منٛز۔ وۄنۍ کیٛاہ گژھِ عدالتس منٛز؟ سٲری گژھنا کھڑا؟ آز چھُ میون مولوی صٲبہ کانٛہہ یِوان، ییٚمِس ناو چھُ تھوٚد، دۄن ژۄن لٲنن منٛز چھُ لیکھان، أمۍ چھِ آسان گۄڈے ہدایت دِتمٕتۍ، بہٕ یِمو، سٲری گٔژھۍزیو کھڑا، مےٚ کٔرۍزیو عزت۔ تکبر، گمرٲہی، تکبر عزازیل را خوار کرد، بہ زندانِ لعنت گرفتار کرد۔ تکبر چھُ صرف شان ذاتِ پاکِ حضرت اللہ جل شانہ جل ذکرہ جل جلالہ۔ مگر ییٚلہِ وقتُک خلیفہ آو، وعظ پرُن چھُ سہل، لُکھ گرٛزناوٕنۍ تہٕ لُکھ تھوٚد تھوٚد تُلٕنۍ چھِ سہل، لُکھ پانس سۭتۍ ألراوٕنۍ، یِتھ پٲٹھۍ بہٕ وٕنکیٚنس کران چھُس، یہِ چھُ سہل۔ لیکن دیٖن چھُ منٛگان پریکٹیکل۔ یۄس پریکٹیکل دِژ صحابو، یۄس پریکٹیکل دِژ خلفائے راشدینو، یۄس پریکٹیکل ییٚتھۍ محرم الحرامس منٛز کربلہٕ کِس مٲدانس منٛز دِژ حضرت امام حسین شہید کربلا رضی اللہ تعالیٰ عنہ، پنُن اہل بیت ہٮ۪تھ، پنُن حضرت علی اکبر ہٮ۪تھ، پنُن حضرت علی اصغر ہٮ۪تھ، رضوان اللہ تعالیٰ علیہم اجمعین۔ دیٖن چھُ پریکٹیکل منٛگان، وقتہٕ کیو مولویو، وقتہٕ کیو عٲلمو، دیٖن چھُ پریکٹیکل منٛگان۔ دیٖن چھُنہٕ میٲنۍ پٲٹھۍ بِہِتھ تہٕ ممبرن تہٕ کُرسین پٮ۪ٹھ وعظ پرُن تہٕ لُکن درس دیُن، لیکن نہ پانہٕ عمل تہٕ نہ لُکنٕے عمل۔ وٕچھِو مُسلمانو، ییٚلہِ فاروق اعظم آو عدالتس منٛز، ییٚلہِ فاروق اعظم آو کورٹس منٛز، معموٗلی چھُنہٕ فاروق اعظم یُس مۄنگ پروردگارس رسول کریم اوسُم، ییٚمِس مُتعلق اللہ تعالیٰ نبی رحمتو فرمو صلی اللہ علیہ وسلم، لا نبی بعدی، مےٚ پتہٕ چھُنہٕ کانٛہہ نبی، اگر آسہِ ہا تیٚلہِ آسہِ ہا حضرت فاروق اعظم رضی اللہ تعالیٰ عنہ۔ سُہ فاروق اعظم ییٚمۍ ووٚن، یا رسول اللہ، یِہوٚے چھُ میون مشورٕ، اللہ تعالیٰ ہن بنوو قرآن۔ سُہ فاروق اعظم ییٚلہِ عدالتس منٛز آو، اتہِ چھُ مُقدِم چلان، باقین ہٕنٛدۍ کیس چھُ جج صٲب وٕچھان۔ کیٛاہ سا آو کرنہٕ؟ فایل آیا بند کرنہٕ، گۄڈٕ آو فاروق اعظمسٕے جاے ترٛاونہٕ؟ ہرگز نہٕ۔ فرماوان، حضرت فاروق اعظم چھُ کورٹہٕ کِس دروازس تل پیاران، نیٚبرٕ کنہِ چھُ پیاران۔ وٕچھِو کیٛاہ عدل چھُ ہیٚچھناوان۔ عدلہٕ وول صحابی، داغدار محمد رسول اللہ صلی اللہ علیہ وسلم، غلام محمد رسول اللہ صلی اللہ علیہ وسلم، خلیفہ دوم حضرت فاروق اعظم رضی اللہ تعالیٰ عنہ۔ کورٹس نیٚبرٕ کنہِ چھُ انتظار کران، میٲنۍ وٲرۍ کر واتہِ، کر واتہِ میٲنۍ وٲرۍ، کر بُلاون میون ناو، ییٚمہِ وِزِ میون ناو بُلاون بہٕ اژٕ اندر۔ بہٕ گژھٕ جج صٲبس برونٛٹھ کنہِ کھڑا اور پننہِ وارِ ہُنٛد چھُ انتظار کران، پننہِ وارِ ہُنٛد چھُ انتظار کران، پننہِ وارِ ہُنٛد چھُ انتظار کران جلیل القدر صحابی حضرت فاروق اعظم رضی اللہ تعالیٰ۔ امہِ پتہٕ ییٚلہِ پیاران چھِ، پننہِ پننہِ وارِ پٮ۪ٹھ چھِ پنٕنۍ پنٕنۍ کیس وۄتھان، امہِ پتہٕ چھُ پننہِ وارِ پٮ۪ٹھ بُلاوان چیف جسٹس حضرت فاروق اعظم رضی اللہ تعالیٰ عنہس۔ ییٚلہِ بُلاوان چھِس، اندر ژایہِ فاروق اعظم رضی اللہ تعالیٰ عنہ۔ جج صٲب چھُنہٕ پاسدٲری کران، خلیفہٕ چھُم وقتُک بِہِتھ تہٕ لہذا کھٮ۪مہٕ مےٚ ما کھیٚیہِ یہِ کُرسی؟ نہ، نہ۔ مےٚ ما ژھٕنہِ یہِ امہِ عہدٕ نِش برخاست کٔرِتھ، ییٚمیُک نہ اَسہِ وٕنکیٚنَس ڈر چھُ، خوف چھُ۔ أسۍ چھِ وَنان، نہ، اگر حق ووٚنُم، خبر وقتُک حٲکِم ما گژھٮ۪م ناراض۔ اگر مسجد منٛز پوٚز ووٚنُم، پریزیڈنٹ ما گژھٮ۪م ناراض۔ اگر وقت پوٚز ووٚنُم، خبر مےٚ سۭتۍ پکن وول یار دوس ما گژھٮ۪م ناراض۔ اگر بٲیِس مٲلِس تہٕ ماجہِ نصیحت کٔرٕم، یہِ مہ کر، یہِ چھُ ظُلم، ہمسایس مہ کھےٚ زٔمیٖن، خبر مول موج ما گژھٮ۪م ناراض، مےٚ ما کرِ عزل۔ یہِ چھُنہٕ دیندٲری، یہِ چھَنہٕ ایٖماندٲری۔ ایٖماندٲری تہٕ دیندٲری چھِ تی، یہِ اَسہِ ہیٚچھنٲے جناب رسول کریم صلی اللہ علیہ وسلم۔ فرمووُکھ، ظٲلمس تہِ کٔرِو مدد، مظلوٗمس تہِ کٔرِو مدد۔ صحابو کوٚر عرض، یا رسول اللہ، مظلوٗمس توٚر فِکرِ کِتھ پٲٹھۍ کرو مدد، مگر ظٲلمس کِتھ حض پٲٹھۍ کرو؟ فرمووُکھ، ظٲلِم رُکٲوُن ظُلمہٕ نِش۔ ظٲلِم رُکٲوُن ظُلمہٕ نِش، یہِ چھُ فرمانِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ آز وٕچھِو وۄنۍ پانے پنٕنۍ حالت، سٲنۍ حالت کیٛاہ چھِ بنیمٕژ۔ حضرت فاروق اعظم ژاو اندر عدالتس منٛز۔ چیف جسٹس چھُ فرماوان، گۄڈٕ بوزٕ بہٕ حضرت عباس رضی اللہ تعالیٰ عنہ سُنٛد، ییٚمۍ کیس دٲیِر چھُ کوٚرمُت حضرت فاروق اعظم سُنٛد۔ فاروق اعظم چھُ کھڑا، بوزان چھُ کیٛاہ چھُ کیس آمُت کرنہٕ عدالتس منٛز پیش، مےٚ مُتعلق کیٛاہ مُقدِم چھُ آمُت کرنہٕ۔ حضرت عمر فاروق چھُ بوزان، چیف جسٹس چھُ مُخٲطِب حضرت عباس رضی اللہ تعالیٰ عنہس، وَن سا، کیٛاہ دٔلیٖل چھِ؟ حضرت عباس رضی اللہ تعالیٰ عنہ ووٚتھ، یقیٖن چھُس قانوٗنس پٮ۪ٹھ، یقیٖن چھُس فاروق اعظم سٕنٛدِس انصافس پٮ۪ٹھ۔ خلیفہٕ چھُ مگر فاروق اعظم کرِ انصاف، کیازِ یہِ چھُ پاسدار شریعت محمدُک صلی اللہ علیہ وسلم۔ حضرت عباس رضی اللہ تعالیٰ عنہ کوٚر عرض چیف جسٹس برونٛٹھ کنہِ، دوٚپنس، مےٚ چھُ مسجد نبوی صلی اللہ علیہ وسلمس سۭتۍ مکان۔ حالانکہ میانہِ مکانُک نقشہٕ چھُ پانے ترٛوومُت رسول کریم صلی اللہ علیہ وسلم۔ تِمو چھِ لوٗر تُجمٕژ پننِس دستِ مبارکس منٛز، اور میانہِ مکانُک چھُکھ نشانہٕ، میٲنِس مکانُک چھُکھ نشانہٕ ترٛوومُت۔ مےٚ چھُ تتٮ۪تھ مکانہٕ تعمیٖر کوٚرمُت بحکمِ محمد رسول اللہ صلی اللہ علیہ وسلم، کیازِ میٲنِس مکانس چھُ نشانہٕ ترٛوومُت رسول کریم صلی اللہ علیہ وسلم۔ تٔتھۍ مکانس اوس مےٚ اکھ پُرنال لٲگِتھ۔ تٔتھۍ مکانس اوس مےٚ اکھ پُرنال لٲگِتھ۔ سُہ پُرنال چھُ تھوٚد تُلمُت فاروق اعظم رضی اللہ تعالیٰ عنہ۔ حالانکہ سُہ اوس نبی سٕنٛدِس دورس منٛز تہِ صلی اللہ علیہ وسلم، مگر رسول کریم صلی اللہ علیہ وسلم تُل نہٕ سُہ تھوٚد کینٛہہ، نہ دِتُکھ حُکم تھوٚد تُلنُک۔ اور سُہ اوس خلیفہ اول حضرت ابو بکر صدیق رضی اللہ تعالیٰ عنہ سٕنٛدِس دورس منٛز تہِ، تِمو تہِ تُل نہٕ سُہ تھوٚد کینٛہہ، مگر از تُل فاروق اعظم رضی اللہ تعالیٰ عنہ سُہ پُرنال تھوٚد۔ بہٕ چھُس یِہوٚے کیس ہٮ۪تھ آمُت، مےٚ گژھِ انصاف، مےٚ گژھِ انصاف۔ بہٕ چھُس جج صٲبس برونٛٹھ کنہِ آمُت، بہٕ چھُس وقتہٕ کِس چیف جسٹس برونٛٹھ کنہِ آمُت، مےٚ دِ وقتہٕ کِس خلیفس متعلق انصاف۔ چیف جسٹس گوٚو مُخٲطب حضرت فاروق اعظم رضی اللہ تعالیٰ عنہس کُن۔ یہِ حضرت عباس دعویٰ چھُ کران، اتھ متعلق دِیِو دلیل۔ اے عمر ابن خطاب، دلیل دِیِو۔ حضرت عمر ابن خطاب، وقتُک خلیفہٕ، چھُ وۄنۍ عرض کران کورٹس منٛز۔ وقتُک بادشاہ چھُ وۄنۍ عرض کران جج صٲبس، کھڑا چھُ کورٹس منٛز۔ وٕچھِو عدل تہٕ انصاف۔ دپان، جج صٲب، یُس پُرنال مےٚ تھوٚد تُل، بے شک یہِ تُل مے۔ اَپُز گواہ نہٕ، اَپُز گوٲہی نہٕ، یہِ تُل مے۔ مےٚ وُچھ، اَپٲرۍ کِنۍ اوس روٗد وسان بڑٕ جوشہٕ سان، اَمہِ روٗدٕ چہِ چھِکہٕ آسہٕ کھسان نٮ۪مازٮ۪ن، تِمن اوس تکلیف واتان، تَمی تُلُم تھوٚد۔ اتھ دوران چھُ حضرت عباس رضی اللہ تعالیٰ عنہ بیٚیہِ ہٮ۪وان کیٛاہ تامَتھ وَنُن۔ جج صٲبس ییٚلہِ نظر پیٚیہِ چیف جسٹسس، تٔمۍ رُکنو فاروق اعظم رضی اللہ تعالیٰ عنہ۔ دوٚپنس، اے عباس، تُہۍ چھِو بیٚیہِ یژھان کینٛہہ وَنُن، وَن۔ عرض کوٚرُن وقتہٕ کِس چیف جسٹس، دوٚپنس، یُس حظ یہِ پُرنال چھُ، یہِ حظ چھُس بہٕ لاگنومُت جناب رسول کریم صلی اللہ علیہ وسلم۔ تِمو چھُس بہٕ پننٮ۪ن شانَے مُبارکن پٮ۪ٹھ کھولمُت۔ تِمو چھُ پنٕنۍ دستِ مُبارک میٲنِس دیوارس سۭتۍ دِتمٕتۍ۔ اور مےٚ کوٚرُکھ اصرار، اے عباس، وَلہٕ میانیو شانَے مُبارکو پٮ۪ٹھ کھس تہٕ یہِ پُرنال لاگ۔ بہٕ اوسُس نہٕ مانان رسول خدایس صلی اللہ علیہ وسلم، مگر نبی رحمتو کوٚرُم اصرار، اے میانہِ چِچہِ باب، نہ، نہ، کھس، کھس میانیو شانَے مُبارکو پٮ۪ٹھ، کھس، کھس میانیو شانَے مُبارکو پٮ۪ٹھ، کھس میانیو شانَے مُبارکو پٮ۪ٹھ۔ ییٚلہِ تِمو زیادٕ زیادٕ اصرار کوٚر، بہٕ حظ کھوٚتُس مۄہرِ نبوتس پٮ۪ٹھ رسول کریمن ہٕنٛدِس صلی اللہ علیہ وسلم۔ أتی لوگُم یہِ پُرنال، یِہوٚے پُرنال حظ تُل فاروق اعظمن تھوٚد۔ فاروق اعظم ییٚلہِ بوزان چھُ رضی اللہ تعالیٰ عنہ، وقتُک خلیفہٕ ییٚلہِ یہِ بوزان چھُ، از چھُ بٔڑ میسیج ییٚمہِ چینلہِ کہِ وساطت بہٕ تۄہہِ تامَتھ واتناوان، کیازِ از چھُنہٕ سٲنِس معاشرس منٛز کُنہِ جایہِ انصافٕے، از چھُنہٕ أسۍ مظلوم سٕنٛز آوازٕے بنان، از چھِ أسۍ ظٲلمہٕ سٕنٛدٮ۪ن صفن منٛز شٲمِل گژھان، از چھِ أسۍ حق وننس کھوژان۔ کیٛاہ جواب دِمو أسۍ خدایس تہٕ خدایہِ سٕنٛدِس رسولس صلی اللہ علیہ وسلم؟ حقٕچ تہٕ بٲطلٕچ لڑٲیی ٲس نا کربلُک میدان۔ اگر أسۍ یومِ کربلا مناوو، مگر کربلٕچ میسیج رٹو نا، کربلُک حق رٹو نا، کربلُک پیغام رٹو نا۔ ضروٗرت چھِ، ییٚتہِ أسۍ یِم دۄہ مناوان چھِ، ییٚتہِ أسۍ یہِ یاد تازٕ کران چھِ، تتہِ چھِ ضروٗرت سُہ حق رٹنُک، سُہ پیغام رٹنُک، یُس پیغام شہادت عمر دِوان چھِ رضی اللہ تعالیٰ عنہ، یُس پیغام کربلہٕ شہیدو دیُت۔ وٕنکیٚس چھےٚ وقتٕچ ضروٗرت تِمن پیغامن پٮ۪ٹھ عمل کرنٕچ۔ وٕنکیٚنس چھےٚ وقتٕچ ضروٗرت تِم پیغام عام کرنٕچ۔ وٕنکیٚنس چھےٚ وقتٕچ ضروٗرت تِمن پیغامن ہٕنٛز آبیٲری کرنٕچ۔ فاروق اعظم رضی اللہ تعالیٰ عنہ چھُ أشِک ہاران، زبردست أشِک چھُ ہاران، زبردست أشِک چھُ ہاران۔ مےٚ چھِنہٕ پتہ، اے عباس رضی اللہ تعالیٰ عنہ، وقتہٕ کِس ججس تہِ ووٚن، مےٚ چھِنہٕ پتہ، یہِ پُرنال چھُ نصب کوٚرمُت جناب رسول کریم صلی اللہ علیہ وسلم۔ نبی سُنٛد زمانہٕ پیوٚکھ یاد، رسول رحمت پیوٚکھ یاد صلی اللہ علیہ وسلم، زارو قطار چھِ ودان رسول رحمت صلی اللہ علیہ وسلم ہٕنٛدِس غمس منٛز، زارو قطار چھِ أشِک ہاران رسول رحمت صلی اللہ علیہ وسلم ہٕنٛدِس غمس منٛز۔ أتی چھِ حضرت عباس رضی اللہ تعالیٰ عنہ وَنان، اے عباس، پکھ مےٚ سۭتۍ، تِتھے پٲٹھۍ لاگ یہِ پُرنال، یِتھ پٲٹھۍ لوگُتھ در دورِ جناب رسول اکرم صلی اللہ علیہ وسلم، یِتھ پٲٹھۍ ژٕ نبی رحمت صلی اللہ علیہ وسلم شانِ مبارکن پٮ۪ٹھ کھوٚتُکھ، تِتھے پٲٹھۍ کھس میانٮ۪ن شانِ مبارکن پٮ۪ٹھ، تِتھے پٲٹھۍ کھس میانٮ۪ن شانن پٮ۪ٹھ، تِتھے پٲٹھۍ لاگ یہِ پُرنالہٕ، یِتھ پٲٹھۍ ژٕ لاگنووُکھ رسول کریم صلی اللہ علیہ وسلمو۔ اگر مےٚ یہِ ابتداہس منٛز پتہ آسہِ، بہٕ تُلہٕ ہا نہٕ ہرگز تہِ یہِ پُرنالہٕ تھوٚد کینٛہہ۔ حالانکہ اَمہِ سۭتۍ اوس نٮ۪مازٮ۪ن تکلیف واتان، چھِکہٕ آسہٕ کھسان، مگر تَمہِ پتہٕ تہِ چھُ فرماوان وقتُک خلیفہ حضرت فاروق اعظم رضی اللہ تعالیٰ عنہ، بہٕ تُلہٕ ہا نہٕ یہِ پُرنالہٕ تھوٚد کینٛہہ، کیازِ یہِ پُرنالہٕ چھُ لوگُن نصب کوٚرمُت جناب رسول کریمو صلی اللہ علیہ وسلمو۔ ییٚتٮ۪تھ چھُنہٕ فاروق اعظم وقتُک خلیفہ نبی سُنٛد پُرنالہٕ تھوٚد تُلان، از چھُ وقتُک مسلمان نبی سُنٛد دیٖن بدلاوان۔ ییٚتٮ۪تھ چھُنہٕ فاروق اعظم رضی اللہ تعالیٰ نبی سُنٛد پُرنالہٕ تھوٚد تُلان، واپس چھُ لاگان۔ حضرت عباس رضی اللہ تعالیٰ عنہ چھُ وَنان، تِتھے پٲٹھۍ روزے بہٕ، یِتھ پٲٹھۍ روٗدُے جناب رسول اکرم صلی اللہ علیہ وسلم۔ اور حضرت فاروق اعظم چھُ تِتھے پٲٹھۍ پنٕنۍ دستِ مبارک حضرت عباس سٕنٛدٮ۪ن دیوارن سۭتۍ دِوان۔ اَمہِ پتہٕ چھُس وَنان، اے عباس، تِتھے پٲٹھۍ کھس میانٮ۪ن شانَے مبارکن پٮ۪ٹھ، تِتھے پٲٹھۍ کھس میانٮ۪ن شانن پٮ۪ٹھ، یِتھ پٲٹھۍ ژٕ کھوٚتُکھ مۄہرِ نبوتس پٮ۪ٹھ رسول کریم صلی اللہ علیہ وسلم، یِتھ پٲٹھۍ ژٕ شانَے مبارکس پٮ۪ٹھ کھوٚتُکھ رسول رحمت صلی اللہ علیہ وسلم، اور یہِ پُرنال کر واپس نصب۔ یہِ اوس انصاف تہٕ یہِ اوس عدل حضرت فاروق اعظم سُنٛد رضی اللہ تعالیٰ عنہ۔ آز چھِ امہِ عدلٕچ تہٕ آز چھِ امہِ انصافٕچ ضروٗرت۔ آز چھُ یہِ پیغام گرٕ گرٕ واتناونٕچ ضروٗرت۔ آز چھِ یہِ پیغام وقتہٕ کٮ۪ن حٲکمن وننٕچ ضروٗرت۔ وقتہٕ کیو حٲکمو، تُہۍ چھِو تلاوت کران پننٮ۪ن ڈایسن پٮ۪ٹھ، قرآنِ مجیٖد چھِو پران، لیکن قرآنِ مجیٖدُک سُہ انصاف رٔٹِو، ییٚمِچ تلقیٖن قرآنِ کریٖم کران چھُ، ییٚمِچ تلقیٖن کران چھُ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ ؤلِو پٔرِو سیرت حضرت فاروق اعظم رضی اللہ تعالیٰ عنہ سُنٛد۔ أتی وٕچھِو کیٛاہ عدل انصاف کوٚر فاروق اعظم رضی اللہ تعالیٰ عنہ۔ سُہ عدل انصاف چھُ وٕنکیٚنس قٲیِم کرنٕچ ضروٗرت، تاکہِ أکِس کم ظریف انسانس، کمزور انسانس تہِ گژھِ اتھ تُہنٛدِس حکوٗمتس پٮ۪ٹھ، اتھ تُہنٛدِس فٲصلس پٮ۪ٹھ تہٕ عدل انصافس پٮ۪ٹھ یقیٖن، سُہ روزِ ہا نہٕ پریشان کینٛہہ۔ تٔمِس گژھِ اتھ قانوٗنس پٮ۪ٹھ یقیٖن، سُہ گژھِ تیٚلی ییٚلہِ حق وٲلِس پنُن حق میلہِ، ییٚلہِ مظلوٗمس انصاف میلہِ تہٕ ظٲلمس پکڑ ییہِ کرنہٕ۔ تی چھُ میسیج ییٚتٮ۪تھ حضرت فاروق اعظم رضی اللہ تعالیٰ عنہ سُنٛد کہِ واپس چھُس پُرنالہٕ نصب کران، مےٚ ٲس نہٕ پتہ، حالانکہ وقتُک خلیفہٕ ٲسِتھ۔ یہِ نہٕ کینٛہہ اگر بہٕ واپس نِمہٕ خبر مےٚ ما گژھِ، نعوذ باللہ، بہٕ ما یِمہٕ کم تر ماننہٕ، ہرگز نہٕ۔ نہ، وقتُک خلیفہٕ چھُ فٲصلہٕ دِوان حقس منٛز حضرت عباس رضی اللہ تعالیٰ عنہ سٕنٛدِس۔ اور بیٚیہِ چھِ لمحہ فکریہ غور طلب کتھ، یِم کتھ تہِ۔ آز وٕچھِو سٲنۍ حالات، وٕچھِو أسۍ کِتھ پٲٹھۍ چھِ دیٖنِ محمد صلی اللہ علیہ وسلم ادلہٕ بدل کران۔ سون کردار تہٕ کریکٹر وٕچھِو، سون گفتار وٕچھِو، سون وۄتھُن تہٕ بِہُن وٕچھِو، سون تجارت وٕچھِو۔ مُلٲزِم مُلازم، سُہ وٕچھِن پنٕنۍ مُلازمت، سُہ چھا سرکارس سۭتۍ انصاف کران؟ اگر سُہ گورنمنٹُک تنخواہ کھٮ۪وان چھُ، کیٛاہ سُہ چھا پنُن وقت گورنمنٹ سٕنٛدِ خٲطرٕ صرف کران؟ تتہِ تہِ چھِ رِشوت رٹان۔ اتھ رِشوتس کٔر نَے ممٲنیت رسول کریم صلی اللہ علیہ وسلم۔ پتہٕ کیٛاہ پرکھ ژٕ نٮ۪ماز؟ پتہٕ کیٛاہ کرکھ ژٕ بہٕ چھُس مُسلمان؟ اکھ تٲجر پیش، یُس تٲجر پنُن تجارت تِتھ پٲٹھۍ چھُ کران، یِتھ پٲٹھۍ نہٕ حُکم چھُس دیُتمُت رسول کریم صلی اللہ علیہ وسلم۔ اکھ ناپ تول کرن وول، یُس ناپ تولس منٛز کمی چھُ کران، یتھ منع کوٚرُس خداین تہٕ رسول خداین صلی اللہ علیہ وسلم۔ أسۍ ونوا پانس أسۍ چھِ مُسلمان؟ الغرض، اِن شارٹ ونہٕ بہٕ یہِ کہِ اسہِ چھےٚ وقتس اہم ضروٗرت وٕنکیٚنس یہِ، یتھ یومِ شہادتس پٮ۪ٹھ۔ آز چھُ فاروق اعظم رضی اللہ تعالیٰ عنہ سٕنٛز شہادت۔ سُہ فاروق اعظم ییٚمۍ دعا مۄنگ، دوٚپنس، پروردگارا، میون موت دیٖزِ مدیٖنس منٛز۔ کیازِ یہِ اوس محبت رسول کریٖمن ہُنٛد، مدیٖنس منٛز چھُ موت منٛگان حضرت فاروق اعظم رضی اللہ۔ بیٚیہِ دیٖزٮ۪م شہادت، اکھ کٔرزٮ۪م مدیٖنس منٛز موت نصیٖب، بیٚیہِ کٔرزٮ۪م شہادتُک موت نصیٖب۔ آز چھُ تٔمِس فاروق اعظم رضی اللہ تعالیٰ عنہ سُنٛد یومِ شہادت۔ آز چھُ یہِ پیغام گرٕ گرٕ واتناونٕچ ضروٗرت۔ آز ییٚمہِ عدل و انصافٕچ ترجمٲنی کٔر رسول کریم صلی اللہ علیہ وسلم سٕنٛدِ پتہٕ حضرت فاروق اعظم تہٕ ابو بکر صدیق رضی اللہ تعالیٰ عنہ، حضرت عثمان غنی رضی اللہ تعالیٰ عنہ اور حضرت علی کرم اللہ تعالیٰ وجہن۔ آز چھُ سُہ پیغام گرٕ گرٕ واتناونٕچ ضروٗرت۔ آز چھےٚ مُسلمانن بیدار گژھنٕچ ضروٗرت اور تمہِ پیغامٕچ تہٕ تمہِ سیرتٕچ آبیٲری کرنٕچ چھےٚ ضروٗرت۔ أتی چھُ حضرت عمر فاروق رضی اللہ تعالیٰ عنہ یہِ پُرنالہٕ واپس نصب کران۔ آز وٕچھِو، آز چھُ فرمانِ نبی آسان اکھ، أسۍ چھِ کران بیاکھ۔ سانٮ۪ن گرن منٛز چھُنہٕ دیٖن۔ آز چھُس بہٕ من چاہے زندگی اپناوان، کتٮ۪تھ چھُس بہٕ رۄب چاہے تہٕ نبی رحمت صلی اللہ علیہ وسلم ہٕنٛدِ سنتن مُطٲبِق پنٕنۍ زندگی گُزاران؟ آز چھُس بہٕ پننٮ۪ن ماجن، بیٚنٮ۪ن، کورٮ۪ن ونان، آز رٲچھ کٔرِوُن محمد رسول اللہ صلی اللہ علیہ وسلم، مہ کٔرِو تہِ یہِ غٲرن ہُنٛد طریٖقہٕ چھُ، مہ کٔرِو احادیث مبارکن ادلہٕ بدل، مہ کٔرِو قرآنِ کریٖم کٮ۪ن آیاتن ادلہٕ بدل۔ ییٚتہِ چھُ فاروق اعظمس ہیوٗ صحابی سُہ پُرنالہٕ واپس لاگان۔ ہمت کٔرٕن نہٕ یہِ پُرنالہٕ تھوٚد تُلنٕچ، حالانکہ امہِ چہِ چھِکہٕ آسہٕ نٮ۪مازٮ۪ن کھسان، دوٚپُن، نہ، یہِ چھُ نصب کوٚرمُت رسول کریم صلی اللہ علیہ وسلم۔ اور آج بھی مسجد نبوی میں جب ہم جاتے ہیں، جب ہم باب السلام سے اندر جاتے ہیں سلام کرنے کے لیے، جب ہم اپنے دائیں طرف نظر دیں گے، تو ییٚلہِ أسۍ نظر دِمو دٔچھنہِ طرفہٕ، تَمہِ پُرنالٕچ جاے چھِ وٕنکیٚنَس تہِ مسجد نبویَس منٛز موجود، صلی اللہ علیہ وسلم۔ یہِ گوٚو اَکہِ پُرنالُک حال، یُس نہٕ فاروق اعظم رضی اللہ تعالیٰ عنہُن بدلٲوِتھ ہیوٚک۔ آز وٕچھِن یہِ اُمت، اَسہِ بدلوو دیٖنٕے۔ نعوذ باللہ، اَسہِ بدلوو قرآنٕے۔ وۄنۍ گوٚوا تی قرآن بدلاوُن کہِ أسۍ کڑو قرآن چہِ آیتہٕ قرآن منٛز نٮ۪بر؟ ییٚلہِ أسۍ قرآنس ادلہٕ بدل کران چھِ، ییٚلہِ أسۍ احادیث مبارکن ادلہٕ بدل کران چھِ، یہِ گوٚو نا دیٖن بدلاوُن؟ یہِ گٔے نا آیات تہٕ قرآن، یہِ گوٚو نا قرآنِ مجیٖد تہٕ احادیث مبارک بدلاوٕنۍ؟ نبی سُنٛد حُکم چھُ اکھ، سلام، بہٕ چھُس کران بیٛاکھ۔ نبی سُنٛد طریٖقہٕ چھُ اکھ، بہٕ چھُس کران بیٛاکھ۔ بہٕ چھُس سنتن خلاف پنٕنۍ زندگی گُزاران۔ کیٛاہ چھِ أکِس غٲرس تہٕ مےٚ منٛز وٕنکیٚس فرق لبنہٕ یِوان؟ یِم چیٖز چھِ سانہِ خٲطرٕ سوالیہ نِشان تہِ، یِم چیٖز چھِ سانہِ خٲطرٕ لمحہ فکریہ تہِ۔ آز کٔر اَسہِ حضرت فاروق اعظم رضی اللہ تعالیٰ عنہ سٕنٛز یہِ شہادت یاد۔ یتھ مختصر ٹایمس منٛز یہِ کینٛژھا مےٚ سیرت تۄہہِ تام ؤنِتھ ہیٚکہِ، انشاءاللہ مےٚ چھُ یقیٖن کہِ اَسہِ آسہِ واریاہ فِکرِ توٚرمُت کہِ کۄس ہستی چھِ حضرت فاروق اعظم رضی اللہ تعالیٰ عنہ۔ یہِ چھِ، یِہٕنٛز سیرت کۭژاہ وسیع چھےٚ، کتھ ہٕنٛدِس حصس پٮ۪ٹھ ہٮ۪کہٕ مےٚ ہیوٗ اکھ ناچیز تہٕ کم علم کتھ کٔرِتھ؟ یہِ چھِ میانہِ خٲطرٕ سٮ۪ٹھاے مُشکِل۔ البتہ ییٖژاہ تہِ مےٚ وٕنکیٚنس کتھ ہیٚکہٕ کٔرِتھ، بالخصوص کہِ حضرت فاروق اعظم رضی اللہ تعالیٰ عنہ چھُ دعائے محمد رسول اللہ صلی اللہ علیہ وسلم، اور حضرت فاروق اعظم سٕنٛز شان عظمت کیٛاہ چھِ بارگاہ خداوندی منٛز تہٕ بارگاہ رسالتس منٛز صلی اللہ علیہ وسلم۔ اور حضرت فاروق اعظم رضی اللہ عنہ خلافتُک یُس یہِ واقعہ تہِ ووٚن کہِ کِژھ خلافت کٔر حضرت فاروق اعظم رضی اللہ تعالیٰ عنہ، یہِ چھُ سانہِ خٲطرٕ بہتریٖن پیغام وٕنکیٚنس کہِ اَسہِ پزِ اتھ سیرتس پٮ۪ٹھ عمل کرُن۔ وآخر دعوانا ان الحمد للہ رب العالمین۔ السلام علیکم۔